مسلہ حظ چھُ یِتھ پٲٹھۍ آبہِ کۄکر ناگ چھُ اَسہِ دوران چلان مگر یِتھے موموٗلی آب پھیُر آسان چنے رُد پھیُر آسان چنے اَسہِ چھُ گُرٹُے گُرٹُے آب آسان لِہذا یُسنہٕ اَسہِ تَران فِکرِ یہِ کَمہِ کُلہِ منٛز چھُ 2014 پٮ۪ٹھ أشتَن صٲبَس تہِ آسہِ پَتہ جے ای صٲبَس تہِ چھِ پَتہ سُپَروایزَر صٲبَس تہِ چھِ پَتہ اَسہِ چھُ پنٛنہِ گامُک ییٚتی ییٚتھۍ منٛز کٲم کَران سُہ تہِ اوس راتھ زَلڈوٗرۍ چھِ اَسہِ یہِ ہَسا یہِ فِٹَر تِم تہِ ٲسۍ راتھ بِچار وٕچھان یہِ چھُ گُرُٹ آب یہِ چھُنہٕ تَران فِکرِ یہِ کَتھ کُلہِ منٛز چھُ اَسہِ آب پھیوٚر چھُ آسان پٮ۪نَے یہِ ہَسا رُد پھیوٚر آسان پٮ۪نَے اَسہِ چھُ آسان گُرٹُے گُرٹُے آب وٕنۍ تہِ نہٕ حظ گوٚو نہٕ آب صاف کینٛہہ اہن حظ اَسے یِمَن چھُ 10-10 منٹ 15-15 منٹہٕ وٕنۍکٮ۪ن کَران یہِ ہَسا یہِ احتیاطہِ خٲطرٕ چھِ اَسہِ وَنان اَسہِ کیٛاہ کَرِ سُہ احتیاط اَسے مَلیریا أنٛدری وۄتھِ اَمہِ آبہٕ سۭتۍ خۄدا راو ؤنۍ تو تُہۍ یِمَن سانٮ۪ن بَڑٮ۪ن صاحبَن اَکثر صٲبَن 2014 پٮ۪ٹھ اگر اَتھ کینٛہہ یِمَن کینٛہہ فرق آسہِ کینٛہہ اَسٹِمیٹٕے وٕنۍکٮ۪ن بَنہِ حظ گامَن منٛز گژھان ٹرٛانَسفَر فارمَر یہِ کیٛاہ ٹرٛانَسفَر گوٚو راتھ ییٚتہِ أکِس محلَس خراب اورٕ آو اِنَسپٮ۪کٹَر صٲب لاین مین صٲب دوٚپُن ہے اورٕ چھُ لاک ڈاوُن وۄنۍ چھَنہٕ پَتہ یِم محلہٕ وٲلۍ کیٛاہ کَرن بہٕ چھُس بیٚیہِ محلہٕ مگر سُہ سَدریو کانٛہہ لِہذا خۄدا را اگر آن سُپاٹ اَسہِ یَتھ کینٛہہ وٕنۍ آسہِ ہے کینٛہہ یِمَن اَڑیُک اَتھ یہِ سِکیٖم اَسہِ کیٛاہ کَرِ اَسہِ نَے وَبٲیی بٮ۪مٲرۍ کَرِ ہے کِہیٖنۍ اَسہِ ہے گَرَن منٛز وَبا آمُت چھُ یُتھ آب لِہذا خۄدا را چھُس بہٕ اِستِدا کَران بَڑٮ۪ن یِم زَن اَسہِ عہدٕدار چھُ کُرسِیَن پٮ۪ٹھ چھِ کیٛازِ أسۍ یِمہٕ ہاو وٕنۍکٮ۪ن وۄپھُر أسۍ کَرٕہَو چَکا جام مگر تَتھ چھُ مَمنوٗ وٕنۍکٮ۪ن أسۍ ہٮ۪کو نہٕ وٕنۍکٮ۪ن کِہیٖنۍ کٔرِتھ اَمنہٕ سان آسٲنی سان دوٚپ مےٚ نہ بہٕ واتناوہا یہِ فریاد دوٚپ برٛونٛہہ کانٛہہ ٹیٖم اَتھ وٕچھِ ہے تِم وٕچھَن اَسہِ کَتٮ۪ن چھُ آب یِمَن چھِ سانٮ۪ن فِٹرَن پَتہٕے برٛونٛٹھ کُن کَرِہَن سَجہِ باب یُس زَن بادِ بار یہِ شکایت گژھِ ہے نہٕ کینٛہہ اَسہِ ہے گَرَن منٛز چھُ وَبا اَسہِ کیٛاہ کَرِہو احتیاط کَرُن أسۍ ہے گَرَن منٛز وٕنۍکٮ۪ن بنٛد چھِ نَتہٕ کَرٕہَو أسۍ چَکا جام گاڑِ کَرٕہَو بنٛد وۄپھٕ دِمہٕ ہاو ڈی سی صٲبَس گژھٕ ہاو مگر وٕنۍکٮ۪ن چھُ لاک ڈاوُن تہٕ مُدِ بان اِستِدا بہٕ کَران کہِ یِم کَتٮ۪ن پی ایچ ای وٲلۍ اَسہِ اَتھ وٕچھتَن اَتھ کیٛاہ دٔلیٖل چھِ کیٛاہ دٔلیٖل وۄنۍ ما ژھٲرۍتَن یِم جوٗٹھ پُلانا اَسہِ دیٖتَن صاف آب یِتھ پٲٹھۍ ٹٮ۪کنالجی چھِ وٕنۍکٮ۪ن اَسہِ دیٖتَن صاف آب